السلام علیکم، آز بناوو أسۍ کٲشُر مراز کۄکُر، یُس زن بناونس منٛز واریاہ سہل تہٕ آسان چھُ تہٕ کھٮ۪نس منٛز واریاہ مزٕدار۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ ضروٗر پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ نیوٗ یہِ 2 کِلوٗ کۄکُر تہٕ یہِ چھلن بہٕ اصل پٲٹھۍ، تھاوون صاف کٔرِتھ۔ امہِ پتہٕ نِمہٕ بہٕ تایہِ منٛز آب، یہِ تھاوٕ بہٕ گیسس پٮ۪ٹھ تہٕ یہِ کۄکُر ترٛاوہون أسۍ أتھۍ منٛز۔ یتھ کۄکرس چھُ اسہِ پھٕکر دیُن تہٕ یتھ ترٛاوٕ بہٕ یہِ لیٚدرِ چمچہٕ اکھ تہٕ رلاوہون اصل پٲٹھۍ، پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ دِمہوس پھٕکر۔ پھٕکر لٔگِتھ والہون أسۍ یہِ اتھ پٮ۪ٹھ، یہِ ترٛاوَن بہٕ یتھ چھانہِ منٛز تہٕ یہِ آب پھیانہوس تہٕ یہِ چھلو أسۍ بیٚیہِ تٔرنہِ آبہٕ سۭتۍ۔ یپٲرۍ أنۍ مےٚ بیٚیہِ تٲو، یہِ تھٲو مےٚ گیسَس پٮ۪ٹھ تہٕ اَتھ منٛز ترٛاوو أسۍ تیٖل۔ یہِ چھُس بہٕ پھل تیٖل ییٚتٮ۪ن استعمال کران تہٕ یہِ کۄکُر تَلہون أسۍ ییٚتھۍ تِلَس منٛز، یوٚت کال یہِ برٛاوُن گژھِ۔ وٕچھِو حظ، کۄکُر ترٛوٚش تٔلِتھ، کڑان بہٕ یہِ پلیٹس منٛز تہٕ یہِ تیٖل یُس زن چھُ، یہِ پھِرٕ بہٕ یتھ کولہِ منٛز۔ تہٕ یتھ منٛز تھاوٕ بہٕ یتھ تایہِ منٛز کمٕے تِلہٕ قطرٕ، بیٚیہِ چھِ مےٚ یہِ گنڈٕ زٕ ترٛےٚ ییٚتٮ۪ن نِکرٲمٕتۍ تہٕ یِم گنڈٕ کرہوکھ أسۍ یتھ تِلس منٛز فرٛاے۔ گنڈٕ کرہوکھ أسۍ برٛاوُن۔ یپٲرۍ اوٚن مےٚ وۄکھلس منٛز زٕ ژور نیٖلۍ مرژٕوانٛگن، بیٚیہِ رُہن تہٕ أدرکھ، یتھ بناوو أسۍ پیسٹ، یہِ ترٛاوو أسۍ ییٚتھۍ گنڈس سۭتۍ۔ تہٕ بیٚیہِ ترٛاوہوس یِم تیز پتہٕ اکھ زٕ، بیٚیہِ ترٛاوہوس یِم رُہنہٕ، یِم پنہٕ ؤتھٕر اکھ زٕ۔ تلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت تہٕ کرہون أسۍ یہِ تیار۔ ٹماٹرن ژورن چھےٚ مےٚ پیوٗرے بنٲومٕژ تہٕ یہِ ترٛاوٕ بہٕ ییٚتھۍ منٛزٕے۔ بیٚیہِ ترٛاوہوس یہِ وۄزُل مرژٕوانٛگُن اکھ ہوٚکھ تہٕ کرہون أسۍ وۄنۍ یہِ أکِس دۄن مِنٹن تیار، یوٚت کال یہِ آب یتھ شرٛوپہِ۔ وٕچھِو حظ، یہِ چھُ وۄنۍ تیار پیسٹ۔ یتھ ترٛاوٕ بہٕ یہِ دالچیٖن پیوٗنٛت اکھ، بیٚیہِ ترٛاوہوس یہِ بٕڈ ٲل اکھ، بیٚیہِ ترٛاوہوس سبٕز ٲلہٕ زٕ ترٛےٚ تہٕ بیٚیہِ ترٛاوہوس یِم رۄنٛگہٕ پھٔلۍ اکھ زٕ۔ تلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے، لٔتھسٕے پٮ۪ٹھ کرہون تیار۔ بہٕ ترٛاوٕ یتھ یہِ بٲدیان پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ لیٚدرِ چمچہٕ اکھ، بیٚیہِ ترٛاوہوس مرژٕوانٛگن پاوڈر چمچہٕ اکھ تہٕ بیٚیہِ ترٛاوہوس یہِ وۄزُل مرژٕوانٛگن پیسٹ زٕ چمچہٕ۔ یہِ وۄزُل مرژٕوانٛگن پیسٹ چھُ آپشنل ییٚتٮ۪ن، یہِ بنیو تۄہہِ بازرٕ، یہِ چھِ أسۍ کۄرمَس منٛز استعمال کران۔ تہٕ رلاوہون أسۍ یہِ اصل پٲٹھۍ تہٕ وۄنۍ ترٛاوو أسۍ یہِ کۄکُر یُس اَسہِ تلیو۔ کۄکُر ترٛٲوِتھ رلاوہون أسۍ یہِ تہٕ رٔلِتھ ترٛاوو أسۍ وۄنۍ آب۔ یَتھ ترٛاوو أسۍ 1.5 لیٖٹر آب۔ آب ترٛٲوِتھ رلاوہون بیٚیہِ تہٕ وۄنۍ چھُ اَسہِ لاسٹَس ترٛاوُن یَتھ نوٗن۔ نوٗن ترٛاوو أسۍ 2 چمچہٕ۔ تُہۍ کوٗتاہ چھِو کھٮ۪وان، تُہۍ ترٛٲیِو پننہِ حساب۔ پٮ۪ٹھٕ تھاووس ڈھکنہٕ تہٕ 20 مِنٹَن کَرون أسۍ یہِ وۄنۍ یہِ تیار۔ 15 مِنٹ گٔژھِتھ مٔنٛزۍ کَرون یہِ چیک تہٕ أسۍ ترٛاوو یَتھ یہِ ہوٚچھ میٖتھۍ یِتھ کٔنۍ چھٔکرٲیِتھ اکھ 1.5 چمچہٕ تہٕ اَمہِ پَتہٕ رلاوہون تہٕ پٮ۪ٹھٕ تھاوہوس وۄنۍ بیٚیہِ ڈھکنہٕ تہٕ کَرہون 5 مِنٹَن بیٚیہِ تیار۔ چھِ أسۍ 5 مِنٹ گٔژھِتھ رَس قطرٕ تھاوہوس تھوڑا سا، پٮ۪ٹھٕ ترٛاوہوس وۄنۍ دانہِ وَل تہٕ سجاوہون اَمی سۭتۍ۔ وٕچھِو حظ، کیُتھ مراز کۄکُر بنیو اَسہِ، ماشاء اللہ۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ کۄکُر ضروٗر پسنٛد آمُت، تُہۍ تہِ بنٲیزیو۔ انشاء اللہ سَمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔